مےٚ کَمہِ سۭتۍ ٲس کامیٲبی؟ اَسہِ چھُ باسان کامیٲبی چھُ بوٚڑ ٹینٹ لاگنہٕ سۭتۍ۔ کامیٲبی چھِ ییٖژاہ زیادٕ ترٛامہِ گژھان، شاید چھِ اَمے سۭتۍ کامیٲبی۔ نہ، یہِ چھَنہٕ کامیٲبی۔ کامیٲبی چھِ اگر یِمن دۄن دِ توفیق پروردگار حقوٗق نکھٕ والنٕکۍ۔ ییٚلہِ لڑکہٕ والہِ حقوٗق نکھٕ، ییٚلہِ کوٗر والہِ حقوٗق نکھٕ، تیٚلے چھِ کامیٲبی۔ اگر نہٕ یِمو حقوٗق وٲلۍ نکھٕ، کامیاب چھُکھ نہٕ۔ ژٕ ٲسۍ تن أسۍ 10,000 ترٛامہِ گوٚمُت، چھُکھا کامیاب؟ کتن چھُکھ نہٕ کامیاب۔ کٔشیٖرِ ہِنٛدۍ دوٚپ، مےٚ چھُ اکھ أکِس دباو ترٛاوُن۔ میٖر چھُ دپان، مےٚ یی نہٕ ڈارن یِن، ڈار دپان، مےٚ یی نہٕ لونن یِن، لون دپان، مےٚ یی نہٕ بٹن یِن۔ سٲری الگ الگ پننِس پانس ویلیو تھٲیِتھ، اکھ أکِس سۭتۍ نہٕ نکاح تہِ کران، نٮ۪ماز نہٕ پران کٕہٕنۍ، تقویٰ نہٕ کٲنٛسے۔ اتہِ چھُ یِوان اکھ کمزور شیطان۔ ژےٚ کیٛاہ سا کوٚرُتھ ہے؟ مےٚ نہ حض کٔر تیٖژ کٲمہ کینٛہہ، البتہ دۄن بٲژن ترٛووُم تنہا حض۔ دۄن بٲژن تُجِم لڑٲے، دۄن بٲے بارنٮ۪ن تُجِم لڑٲے۔ مٲلۍ پتھرن تُلُم تنہا حض۔ أمی یوت چھِ کٔرمٕژ اصل عمل۔ أمی یوت چھِ اصل کٲم کٔرمٕژ۔ مال أنِو، یہِ ترٛٲیِو مال أمۍ سٕے نٲلۍ۔ انعام دِیِو أمۍ سٕے۔ تۄہہِ چھا فِکرِ تران؟ انعام کٔمِس؟ ییٚمۍ رِشتس ترٛٲو درار، ییٚمۍ رِشتہٕ دوٗرو۔ کٔشیٖرِ ہِنٛدۍ کتھ پٮ۪ٹھ دوٗرو؟ مِٹھٲے کیٛازِ أنِکھ نہٕ اصل؟ مےٚ کٔرۍزیو معاف۔ مِٹھٲے کیٛازِ ٲس نہٕ اصل؟ 18 سِنۍ کیٛازِ ٲسۍ نہٕ برابر؟ رِشتے مۄکلووُکھ کٔشیٖرِ ہِنٛدیو ناٹہِ پھلٮ۪ن پٮ۪ٹھ۔ 18 سِنۍ کیٛازِ نہٕ؟ 22 سِنۍ کیٛازِ نہٕ؟ سالٕرۍ کیٛازِ ٲسۍ کمٕے أنۍمٕتۍ؟ یِمن چیٖزن پٮ۪ٹھ چھِ لڑاے۔ یِمن چیٖزن پٮ۪ٹھ چھِ کٔشیٖرِ اندر رِشتہٕ یِوان ترک کرنہٕ۔ نہ حض، بحیثیت انسٲنیت کٔرۍزیو کتھ، انسٲنیت۔ یہِ گوٚژھ محلہٕ بوزُن۔ اگر نہٕ ژےٚ یہِ پنٕنۍ بٔچی زانہِ، اگر ژےٚ وعدٕ آسی کوٚرمُت، بہٕ حض نِمن کوٗر گرٕ، امہِ پتہٕ گوٚژھ نہٕ أمۍ سُنٛد یہِ معاملہٕ آسُن ژٕ پٮ۪ٹھ۔ یہِ گوٚژھ نہٕ محلن آسُن بوٗزمُت۔ نہ حض، عبدالغفارنٮ۪ن اوس کالہٕ شور، یِمن اوس نہٕ نۄشہِ بتہٕ گوٚمُت سیوٚد، سیُن گوٚمُت سیوٚد۔ ییٚلہِ یہِ ژُؤتِس پٮ۪ٹھ ووت، ییٚلہِ یہِ محلس وٲژ، چٲنۍ وُکتھ کۭژاہ آسہِ أمِس نۄشہِ نِش روٗزمٕژ؟ چون عزت کوٗتاہ گِرِ؟ اگر ژےٚ أمۍ سٕنٛز غلطی نظر انداز کٔرٕتھ، پردٕ پوشی کٔرتھس، چون مقام کوٗتاہ ہُرِ؟ چون عزت کوٗتاہ ہُرِ؟ اگر ژےٚ یہِ کوٗر زٲنتھن، یہِ زانی ژےٚ پنُن مول، یہِ کری ژےٚ تیوٗت عزت برابر۔ اگر نہٕ ژےٚ زٲنتھن، یہِ تہِ کری نہٕ، مۄکلیو چون عزت۔